نہٕ تُہۍ یہِ ہِمت کٔرِو، محبوبہ مفتی یا PDP، خۄدا دِیِن نجات، یِمو ٲسۍ أسۍ دفنٲومٕتۍ۔ یِمو کَرے أسۍ ختم، مگر تُہُنٛد ہِمت، تُہُنٛد حوصلہٕ، یہِ وٕنکیٚس چھِ أسۍ وٕچھان یِمن میانٮ۪ن جانبازن ہُنٛد سہلاب سٲرسٕے دۄشوَیو طرفو۔ یِم ییٚتہِ چھِ آسان دفترن منٛز بِہِتھ، یِم وَنان چھِ ریجنل پارٹیز، خاص کر PDP، یِم ہسا چھِ ییٚتہِ سیاست کی بات کریں گے۔ تِمن گژھن آز أچھ کھُلنہِ گژھٕنۍ کہِ یہِ سمندر وٕچھِتھ، یہِ لُکن ہُنٛد سہلاب وٕچھِتھ۔ تۄہہِ چھِ پتہ، مفتی صٲبن بنٲو یہِ پارٹی، سیاست کی بات کریں گے۔ نہٕ کہِ تٔمِس اوس وزیر اعلیٰ بنُن۔ یُس ییٚمہِ مُلکُک ہوم منسٹر آسہِ بنیومُت، تٔمِس کیٛاہ وزیر اعلیٰ بٔنِتھ کرُن؟ یُس ییٚمہِ مُلکُک ہوم منسٹر آسہِ بنیومُت، سُہ کیٛاہ کرِ وزیر اعلیٰ بٔنِتھ؟ مگر تٔمِس آو سیاست کی بات کریں گے۔ شاید چھُ زِندٕ آسنُک ساروی کھۄتہٕ بوٚڑ وجہ یِہوٚے کہِ ییٚتہِ آیہِ واریاہ سیاست کی بات کریں گے۔ مگر PDP یُک ساروی کھۄتہٕ بٔڑ یۄس کامیٲبی ٲس، سۄ ٲس سیاست کی بات کریں گے۔ یِم چیٖز PDP ین انجام سیاست کی بات کریں گے۔ ہے، ما ژَٹھ۔ اَسہِ گوٚو نا سِسٹم آڈیو بیوٗٹھٕے نا یہِ۔ تُہۍ وٕچھِو، یَتھ ما بیوٗٹھُے پاور کُنہِ جایہِ۔ سۄ درٛاے سپیٖکر منٛز نٮ۪بر۔ ایل کے اڈوانی ہیوٗ سخت گیٖر BJP یُک لیڈر، یاسین ملک، عمر فاروق، شبیر شاہ، باقی لیڈرن سۭتۍ کتھ باتھ کٔر۔ کٲشرِس عزت۔ ہے، کلامات۔ مفتی محمد سید تہٕ بیٚیہِ تُہُنٛد یہِ PDP یُک کمال۔ کاش۔ حالت کیٛاہ یۄس وٕنکیٚس اَسہِ گٔمٕژ چھِ۔ ییٚتہِ آسہِ ہا اکھ تہِ غلط، مگر بدقسمتی پیٚٹھی آو کُس تام، تٔمۍ دوٚپ، ہے، مسئلہ کشمیر نہ چھُنہٕ کِہیٖنۍ۔ ییٚتہِ چھِ دۄہَس منٛز ژور شفٹ کرنہِ، مسلہٕ گژھِ پانَے حل۔ نتیٖجہٕ درٛاو، حالات گٔے نہٕ کینٛہہ، مفتی صٲبَن حالات ٹھیٖک کَرے، تِم گٔے نہٕ ٹھیٖک کینٛہہ۔ تُہنٛدِ PDP جماعت چھُ یہِ فخر میٲنِس وٕنکیٚنَس ژےٚ کوٚرُتھ ٹاسک فورس ختم، یُس وٕنکیٚس بیٚیہِ چھُ مُلزم۔ اخوانن ہُنٛد راج ختم، یِم وٕنکیٚس سٲری BJP کِس پردس منٛز۔ BJP یُک جنڈٕ چھُ وٕنکیٚس تُلناوان، دَپان چھُ نَتہٕ بَرہو بیٚیہِ جیل۔ تۄہہِ چھُو یہِ فخر؟ تۄہہِ چھُو یہِ فخر کہِ تُہُنٛد لیڈرن کوٚر 3 ؤرین تہٕ 10 رٮ۪تن منٛز سُہ چیٖز حٲصِل یُس نہٕ باقیو 100 ؤرین منٛز تہِ کوٚر؟ کٲشرِس دیُتُن عزت، کٲشرِس دیُتُن آبرو۔ اَسہِ کوٚر کانگریسس سۭتۍ الائنس 2002 منٛز۔ شرط تھٲے، اَسہِ دوٚپُکھ، أسۍ لاگو نہٕ فوج تہِ نہ کٲنٛسہِ۔ یہِ نہ اَسہِ ؤنِو کٲشِر فوج یہِ کیٛاہ ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ۔ اَسہِ چھُ پوٹا ہٹاوُن، اَسہِ چھُ ٹاسک فورس ہٹاوُن۔ اَسہِ کٔر 2015 منٛز BJP کے ساتھ نہیں، ہم نے مرکزی گورنمنٹ آف انڈیا، ہندوستان کی سرکار سے ہاتھ ملایا۔ کیوں ملایا؟ مفتی صٲبس اوس خواب کہِ جموں کشمیرٕکۍ لُکھ کڑٕ ہا بہٕ ییٚمہِ دلدل منٛز۔ خبر یاد چھُوا، 28 جُلاے 2014، ییٚتنَس کوٚر تٔمۍ تقریر۔ دوٚپُن، بہٕ چھُس جموں کشمیر کٮ۪ن لُکن، بالخصوص کٲشرٮ۪ن ونان، ہتا مےٚ ہیٚتو سیٹہٕ 40، بہٕ ہا کڑٕ ہن یہِ کٔشیٖر ییٚمہِ مُصیٖبتہٕ منٛز۔ مگر ییٚلہِ تٔمۍ ہندوستان کِس سرکارس سۭتۍ اتھٕ رلوو، سُہ رلووُن نہٕ وزیر اعلیٰ بننہٕ خٲطرٕ کینٛہہ، سُہ رلووُن جموں کشمیرُک مسلہٕ حل کرنہٕ خٲطرٕ۔ مگر بدقسمتی سٲنۍ، بدقسمتی تُہنٛز کہِ مفتی صٲب روٗدۍ نہٕ اسہِ درمیان۔ تِم گٔے ییٚمہِ دُنیا۔ تَمہِ پتہٕ یِم حالات گٔے، تَمیُک چھُ تۄہہِ تہِ واقف بالکل۔ لُکو دِژ نہٕ کینٛژو، لُکو دِژ نہٕ کٲم کرنہٕ کینٛہہ۔ مگر بہٕ ٲسٕس 2015 منٛز، ییٚلہِ مفتی صٲبن سرکار بنٲو، اسہِ اوٚن واجپایی جی ہۄتھ گراؤنڈس منٛز، تٔمۍ کٔر کٲشرٮ۪ن سلام، تٔمۍ تھوٚو کٲشرٮ۪ن ہٕنٛدٮ۪ن زخمن مرہم۔ اسہِ اوٚن مودی جی تہِ۔ امی آس، یہی آس لے کے مودی جی آئیں گے۔ جس طرح واجپائی جی نے کشمیریوں کے لوگوں کے دل جیتے، یہ بھی کچھ منہ سے ایسی باتیں کہیں گے۔ جو ہمارا ورکر پتھر کھا کے یہاں پہنچا تھا، وہ جب واپس جائے گا، سُہ گژھِ ہشاش بشاش۔ مگر بدقسمتی مودی جی، انہوں نے جو بولنا تھا وہی بولا، جو کشمیری سننا چاہتا تھا وہ نہیں بولا۔ نتیجہ ییٚلہِ سٲنۍ ورکر واپس گٔے، تِمن پیٚیہِ کنہِ، تِم گٔے زخمی۔ مگر اس کے باوجود بھی مفتی صاحب نے ہمت نہیں ہاری۔ اللہ تعالیٰ ہس اوس کرُن، تِمن گوٚو صحت خراب، تِم گٔے ہسپتالس منٛز ایڈمٹ۔ مےٚ چھُ وٕنکیٚس تہِ یاد، ہسپتالس منٛز ییٚمہِ ساتہٕ تِم زندگی ہٕنٛدۍ ٲخری دۄہ ٲسۍ تقریباً تِمن، ڈاکٹرو اوس ووٚنمُت، یہِ نہ سا چھُنہٕ حالات أمۍ سٕنٛدۍ ٹھیٖک کینٛہہ۔ ییٚلہِ کٲنٛسہِ پتہ لگہِ کہِ مےٚ چھُنہٕ وۄنۍ یہِ دُنیا شاید کینٛہہ، سُہ کیٛاہ کران؟ سُہ چھُ کران گریلوٗ کتھٕ۔ سُہ انہِ ناد دِتھ، ہے، مےٚ کٔمِس چھُ یہِ تاج تھاوُن کلس پٮ۪ٹھ؟ یہِ نا ییٚتہِ کیو لیڈرو کوٚرمُت چھُ۔ ییٚمہِ ساتہٕ تِم بسترس پٮ۪ٹھ ٲسۍ، تِم ٲسۍ نہٕ لُکن ہٕنٛز فکر کینٛہہ۔ تِم ٲسۍ دپان، یہِ تاج کِتھ کٔنۍ تھاوو أسۍ پننہِ مرضی مُطٲبق کلس پٮ۪ٹھ کٲنٛسہِ۔ مگر مفتی صٲبس ٲس نہٕ سۄ فکر کِہیٖنۍ۔ نہ ووٚن تٔمۍ مےٚ، کیٛازِ تٔمِس ٲس پتہ، یہِ چھَنہٕ اتھ خۄش شاید کینٛہہ۔ صرف ونٮ۪ن زٕ کتھٕ۔ دوٚپُن، مودی جی گوٚو لاہور، تِمنٕے دۄہن گوٚو سُہ لاہور۔ ونان اوسُے نا، ژٕ ٲسٕکھ توٚت کھٮ۪وان، یہِ کرِ تی، یہِ واجپایی کوٚر، أمِس پیٚیہِ تی کرُن۔ یہِ ٲس گۄڈٕنِچ کتھ تٔمۍ سٕنٛز۔ دوٚپُن، ژےٚ توٚت کیٛازِ؟ بہٕ ٲسٕس تٔمِس ونان، ہم نے کیوں کیا، ہم نے کیوں کیا؟ اَسہِ چھُ روزُن یِمن سۭتۍ۔ مگر ییٚلہِ مودی جی لاہور گوٚو، دوٚپُن، بہٕ اوسُے نا ونان، توٚت ماز کھٮ۪وان۔ أمِس چھُ تی کرُن، اگر مسلہٕ کشمیر، اگر أمِس ہندوستان بچاوُن آسہِ، جموں کشمیر بچاوُن آسہِ، أمِس چھُ واجپایی کٮ۪ن نقشہِ قدمن پٮ۪ٹھ پکُن۔ دوٚیِم کتھ ؤنِم، اللہ تعالیٰ بخشِن مےٚ زٕے، اگر زن بہٕ خدا دی نجات، سۄ کتھ ونہٕ یۄس نہٕ تتہِ گٔمٕژ آسہِ۔ کیٛازِ یہِ چھِ میٲنِس مٲلِس مُتعلق۔ دوٚیِم کتھ ؤنِن، دوٚپُن، حسیب درابِس کر فون، ییٚتہِ اوس سہلاب آمُت 2015 منٛز۔ دوٚپُس، یُس یِمو پیکیج کوٚر اناؤنس سہلاب زدگانن خٲطرٕ، سُہ پونٛسہٕ ووت یا کِنہٕ کِہیٖنۍ نہٕ؟ یتھ أمِس ٲسۍ وَنان مفتی محمد سعید صٲب، یُس تَمہِ ساتہٕ بسترس پٮ۪ٹھ ہسپتال کِس لُکن ہٕنٛز ٲسٕس فِکر ذِکر۔ مےٚ پٮ۪ٹھ پیوٚو یہِ بار، مےٚ دوٚپ، میٲنۍ مٲلۍ چھِ نارس منٛز وۄٹھ ترٛٲومٕژ جموں کشمیر بچاونہٕ خٲطرٕ، اگر بہٕ تہِ دزٕ سہلٕے چھُ، مےٚ تہِ لگٲو وۄٹھ۔ مگر تُہۍ کٔرِو یاد، آز وٕچھِو، آز چھو مرکزٕچ سرکار۔ اَمہِ برونٛٹھ وٕچھِو، یِمو مرکزی سرکارس اَتھٕ رلٲو، تِمو اوٚن پوٹا، تِمو کوٚر ٹاسک فورس پٲدٕ۔ مگر ییٚمہِ ساتہٕ مےٚ سرکار بنٲو، 12,000 نوجوانن نی مےٚ FIR واپس۔ یہِ چھا پوٚز؟ آز اگر کٲنٛسہِ نوجوانس غلط الزامس منٛز تہِ چھِ نِوان رٔٹِتھ، تٔمِس چھُوا ہٮ۪کان سُفٲرِش کٔرِتھ؟ گژھان چھُوا تھانس منٛز؟ تتہِ چھِ کران تِمن تہِ بنٛد یِم سُفٲرِش کرنہِ گژھن۔ مےٚ اوس سمکھیو اوترٕ اکھ نفر اکھ، دوٚپُن، ژےٚ حظ کٔرِتھ میٲنِس بچس FIR withdraw, سُہ چھُ آز کویتس منٛز نوکری کران۔ سُہ اوس دۄیہِ خٲر کران۔ دوٚیِم کتھ یۄس مےٚ کٔر، مےٚ ؤنۍ تو، سۄ کٔر نہٕ شاید مفتی صٲبن تہِ۔ باقین ہٕنٛز ٲس نہٕ کتھے۔ مےٚ لیٖچھ بحیثیت وزیر اعلیٰ حریت کٮ۪ن تمام لیڈرن، گیلے صٲبس ہٮ۪تھ، مےٚ دوٚپُس، دِلہِ پٮ۪ٹھ چھُ بوٚڑ بار ڈیلیگیشن یِوان، یتھ منٛز ارون جیٹلی چھُ، راجناتھ سنگھ چھُ، رام ولاس۔